السلام علیکم دوستو، مےٚ چھُ امید تُہۍ ٲسِو سٲری ٹھیٖک۔ دوستو، یتھ ویٖڈیوس منٛز کرو أسۍ کشمیر کِس أکِس نفرس متعلق کتھ یُس قبرستانس منٛز چھُ اوسمُت اورٕ یور کران، امہِ پتہٕ چھِ أمۍ کینٛژن لڑکن پیمٕژ أمِس کُن نظر، ییٚلہِ یہِ پتہٕ درٛامُت چھُ امہِ پتہٕ چھِ یِم لڑکہٕ اور گٔمٕتۍ، یِمو چھُ یِم قبرِ منٛز وٕچھمُت کینٛہہ لِفاف کیٛاہ تھانٮ۪تھ درٛامُت۔ دوستو، ؤلِو وٕچھو یہِ ویٖڈیو کِلِپ۔ امہِ برونٛٹھ اگر نہٕ تۄہہِ میٲنۍ چنل چھُ سبسکرایب کٔرمٕژ، مہربٲنی کٔرِتھ کٔرِو سبسکرایب، کیٛازِ یہِ چھِ دِوان کشمیٖری رِلیٹِڈ پرٛٮ۪تھ کانٛہہ ویٖڈیو۔ ہے خدا رحم، یہ تو یہاں بھلا نہ وچھو یا بھائی، خدا یار رحم، بھائی خدا یار شیطان تیرا ہے، سوچا خدا خدا ان کا حال ہے، خدا ہے بھائی بھائی بنٹ سسنا ہے پر کو سا خبر کم سا ہے، خبر کو سا گو یالو، خبر کو سا گو یالو، ازان ٹائم اچھا، ازان ٹائم اچھا، ہم دیش ہے اکھ لیٖٹر اوس برابر۔